شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. خذ من أموالهم صدقة تطهرهم وتزكيهم بها. وقال الله تعالى في مقام آخر: وأقيموا الصلاة وآتوا الزكاة. سامعین و ناظرین، اللہ تعالیٰ کٔرِن پوٗرٕ انسانیتس پنُن رحم و کرم، مسلمانن کٔرِن پننِس رحمت و مغفرتس اندر جاے، اسہِ سارنٕے کٔرِن اللہ تعالیٰ دین کٮ۪ن خدامن اندر شامل۔ سحری ہٕنٛدِس یتھ پروگرامس اندر چھِ أسۍ از تۄہہِ برونٛہہ کنہِ زکوٰتس متعلق کتھ کرن وٲلۍ۔ تۄہہِ سٲری چھِو زانُن، بني الإسلام على خمس، اسلامٕچ بنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ اور اتھ اندر چھُ اکھ pillar of the Islam, basic of the Islam, fundamental of the Islam، سُہ گوٚو وآتوا الزكاة، تُہۍ کٔرِو پنُن زکوٰۃ ادا۔ مالدارن چھُ ؤریس اندر اکہِ لٹہِ کمپلسری، لازمی، یِم گژھن پننِس مالس، پننِس تجارتس، پننِس سۄنس، پننہِ چاندِ، پننِس مال مویشیس گژھن یِم زکوٰۃ ادا کرٕنۍ، ییٚلہِ یِمن مقدار آسہِ برابر گوٚمُت، ییٚلہِ یِم صاحب نصاب آسن۔ میانیو عزیزو، میانیو شفیقو، یہِ زکوٰۃ یُس زن لفظ چھُ، یہِ چھُ لغوی طور پاکیزگی ہٕنٛدِس معنہس منٛز استعمال یِوان کرنہٕ۔ یہِ چھُ لغوی طور بڑوتری ہٕنٛدِس معنہس منٛز یِوان استعمال کرنہٕ، لغوی طور اضافگی ہٕنٛدِس معنہس منٛز یِوان استعمال کرنہٕ۔ ییٚلہِ تُہۍ اصطلاحی طور وٕچھِو، اصطلاحی طور گوٚو ییٚمِس مالدارس اللہ تعالیٰ ہن یٲری چھِ کٔرمٕژ، یُس سۄن، چٲنٛدۍ، مال یا زراعت تھاون وول چھُ، أمِس چھِ ؤریَس اندر اَکہِ لَٹہِ أکِس مخصوٗص نصابس تحت، أکِس مخصوٗص حسابس تحت، أکِس مخصوٗص ریشوہس تحت یہِ مال پٮ۪وان پنُن پاک و صاف کرُن۔ ییٚلہِ یہِ امیُک حق اللہ تعالیٰ سُنٛد ادا چھُ کران، یہِ حق ادا کرُن گوٚو، یہِ ہسا چھُ صاحب زکوٰۃ۔ یہِ ہسا چھُ اللہ تعالیٰ ہس نِش پنُن مال، پنُن تجارت، پنُن سۄن، پنُن چٲنٛدۍ، پنُن مال و دولت پاک و صاف کرن وول۔ اتھ اندر چھِ یِوان سۄن تہِ، چٲنٛدۍ تہِ، اتھ اندر چھِ یِوان نقد تہِ، اتھ اندر چھِ یِوان زراعت تہِ، اتھ اندر چھِ یِوان مال مویشی تہِ۔ ییٚمہِ ساتہٕ سٲنِس گرس منٛز 7.5 تولہٕ سۄن آسہِ، ییٚمہِ ساتہٕ سٲنِس گرس منٛز 52.5 تولہٕ چٲنٛدۍ آسہِ، ییٚمہِ ساتہٕ أسۍ 52.5 تولہٕ چاندِ ہٕنٛدِس رقمس برابر ؤریس منٛز آسو پننِس گرس منٛز 52 تولہٕ، 52.5 تولہٕ چاندِ ہٕنٛدِس برابر نقد تھاوان، یتھ پٮ۪ٹھ ؤری گُزرِ، اسہِ چھِ اتھ 2.5% پٮ۪وان ادا کرُن۔ اور بیٚیہِ ییٚلہِ أکِس انسانس مال مویشی آسن، پانٛژن اوٗنٹن تام چھُنہٕ زکوٰۃ پٮ۪وان کینٛہہ۔ یِتھے پٲٹھۍ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری، مسلم، ابو داؤد، ترمذی، نسائی، ابن ماجہ کے حوالہ، بروایت ابو سعید خدری رضی اللہ تعالیٰ عنہ، ليس فيما دون خمس زود صدقة۔ پانٛژو اوٗنٹو کم چھُنہٕ أکِس اوٗنٹ تھاون وٲلِس زکوٰۃ کھسان کینٛہہ۔ ییٚلہِ 10 تام واتہِ، تیٚلہِ چھُ سُہ پتہٕ اتھ منٛز یِوان صاحب زکوٰۃ۔ یِتھے پٲٹھۍ فرمووُکھ، وليس فيما دون خمس عواق صدقة۔ ییٚلہِ أکِس مُسلمانس گرس منٛز آسن 5 اوقیہ کم دولت، تٔمِس چھُنہٕ امہِ پتہٕ کانٛہہ زکوٰۃ کھسان تیٚلہِ کینٛہہ۔ 1 اوقیہ چھُ 40 درہمن، اور 40 درہم ییٚلہِ 1 اوقیہ گوٚو، یِم گٔے 5 اوقیہ، یِم گٔے 200 درہم۔ 200 درہمن ہُنٛد وزن چھُ سپدان 595 گرام اور یِم چھِ سپدان 51 تولہٕ۔ عموٗمی طور چھِ ونان 52.5 تولہٕ، مگر یہِ چھُ سپدان 51 تولہٕ، یۄس زن اسہِ چٲنٛدۍ وٕنکیٚنس مارکیٹس منٛز چھِ اویلیبل آسان۔ ییٚمِس یوٗتاہ گرس اندر آسہِ، سُہ چھُ صاحبِ زکوٰۃ۔ وليس فيما دون خمسة أوسق صدقة۔ ییٚمِس زمیٖندارس 5 اوسق کم آسہِ پنُن زِراعت، تٔمِس پٮ۪ٹھ تہِ چھُنہٕ عُشُر فرض گژھان کینٛہہ۔ 5 اوسق فصلس پٮ۪ٹھ چھُ زکوٰۃ پٮ۪وان دیُن۔ امہِ کم اگر أمِس آسہِ، اتھ پٮ۪ٹھ چھُنہٕ زکوٰۃ پٮ۪وان دیُن کینٛہہ۔ اکھ وسق چھُ 300 صاع اور اکھ صاع چھُ تقریباً 750 کلو گرام۔ یِم چھِ سپدان 7.5 کوینٹل۔ ییٚمِس 7.5 کوینٹل کم نیرِ فصل، تٔمِس چھُنہٕ اتھ زکوٰۃ کینٛہہ، عُشُر کینٛہہ۔ ییٚمِس امہِ علاوٕ نیرِ، پتہٕ چھِ شریعت ونان، یُس زن آسمٲنی بٲرشہِ سۭتۍ فصل آسہِ سیراب گژھان، جس کے لیے زمیندار کو محنت وغیرہ نہیں کرنی پڑتی ہے، تیٚلہِ گوٚو تتھ عُشُر، یعنی دٔہِم حصہٕ۔ یتھ زمیندارس آسہِ پٮ۪وان محنت کرٕنۍ، کۄلوَن کرُن، آبہٕ خٲطرٕ مشقتُک سامنہٕ کرُن، امہِ خٲطرٕ واریاہ زیادٕ پاپڑ بیلٕنۍ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ پتہٕ نصف العشر، یعنی وُہِم حصہٕ۔ تہٕ یہِ آو پیغمبر کریم صلی اللہ علیہ وسلمس حکم کرنہٕ، خذ من اموالہم صدقہ۔ یۄس یہِ آیت چھِ سورہ توبہٕچ، یہاں پہ سب عربی جاننے والے جانتے ہیں اور سبھی علماء اس بات پہ متفق ہے، خذ من اموالہم صدقہ، ہی امر للنبی والولی الامر من بعدہ۔ یہ جو خذ لفظ آپ یہاں پہ سنتے ہو، پڑھتے ہو، یہاں پہ یہ حکم دیا جا رہا ہے۔ رسول اللہ صلی اللہ علیہ وسلم چھُ ونان، تۄہہِ چھُ حکم یِوان کرنہٕ، تُہۍ ہیٚیِو یِمن پننِس مالس زکوٰۃ۔ امہِ پتہٕ یِم آسن زِٹھۍ، ییٚتہِ اسلٲمی حکومت آسہِ، ان پہ یہ لازمی ہے کہ وہ اپنی رعایا کو زکوٰۃ دینے کے لیے تیار کرے۔ جو تیار نہیں ہوگا، اس پر زبردستی بھی کی جائے گی۔ یہاں پہ جو صدقہ لفظ ہے، یُتھ نہٕ تُہۍ بٔنِو، یہِ چھُ ظٲہرن، یوٗتاہ خۄش گژھِ تہٕ تیوٗتاہ۔ اتھ صدقس چھِ زٕ قٕسم، اکھ گوٚو فرض صدقہ، بیٛاکھ گوٚو نفلی صدقہ۔ فرض صدقہ گوٚو یُس اکاؤنٹ میں جو آپ کو دینا ہی دینا ہے۔ ییٚلہِ ژےٚ 7.5 تولہٕ گرِ چھی سۄن، ییٚلہِ ژےٚ 52.5 تولہٕ چٲنۍ چھی، یا اتھ برابر رقم چھی گرس منٛز یتھ ؤری گُزریو، یا ژٕ چھُکھ 40 کھۄتہٕ زیادٕ ژھاوٕلۍ تھاوان، گبہِ تھاوان، امہِ پتہٕ چھُے ژےٚ باضٲبطہٕ طور تمیُک زکوٰۃ لازمی تہٕ ضروٗری بنان۔ فرماوان رب کائنات، تطہرہم وتزکیہم بہا۔ یہ جو آپ زکوٰۃ اپنے مال کو نکالتے ہیں، اسی سے آپ کو طہارت حاصل ہوتی ہے، اسی سے آپ کو پاکیزگی حاصل ہوتی ہے، ورنہ شرعی طور پر وہ صاحب مال ناپاک ہے، وہ پاک قرار نہیں دیا گیا ہے، اس کا مال اس کے ہاں گندا ہے۔ یوٚتتھ تامتھ نہٕ سُہ پننِس مالس زکوٰۃ کرِ، as per the direction of religion, as per the direction of Prophet of Islam صلی اللہ علیہ وسلم، as per the direction of Islam، یوٗتاہ اسلامن أمِس ووٚنمُت چھُ۔ یہِ چھُنہٕ زیادٕ کینٛہہ۔ اکھ چھِ اتھ بشارت، اکھ گژھِ چون مال پاک، بیٚیہِ کری ژےٚ تزکیہ امہِ ذٔریعہٕ رب کائنات۔ اور دوسرا، زکوٰۃ لفظ جو ہے، اس میں یہ معنی پایا جاتا ہے کہ آپ کا مال دن بدن بڑھتا جائے گا، آپ کا مال دن بدن بڑھوتری میں آپ کے سامنے آپ کو نظر آئے گا۔ اس سے آپ کے مال کی کوئی کمی نہیں ہوگی۔ یہ جو شیطان ہے، ابلیس ہے، یہ ہمیں ڈراتا ہے، کیونکہ سورہ بقرہس منٛز چھُ رب فرمان، الشیطان یعدکم الفقر ویأمرکم بالفحشاء۔ یہِ شیطان چھُ ژےٚ دپان، اگر ژٕ لچھس 2500 تُلکھ، ژٕ گژھکھ غریٖب۔ اگر ژٕ سۄنس حساب کرکھ، پتہٕ وٕچھکھ ژٕ مارکیٹس اندر کیٛاہ چھِ ریٹ، تہٕ تمہِ حساب دِکھ موج کوٗر، ییٚمِس 7.5 تولہٕ سۄن چھُ پننِس گرس اندر، یِم قریباً چھِ گژھان 83 گرام، 82 گرام، یِم زن گژھان چھِ، یا کینٛہہ چھِ 84 گرام ونان، تُہۍ کٔرۍزیو 82 گرام پٮ۪ٹھٕ یہِ کیلکولیٹ اور امہِ پتہٕ کٔرۍزیوس as per the market rate پنُن 2.5% پیش۔ اگر نہٕ تُہۍ کٔرِو، تیٚلہِ تھٲیزیو یاد، پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، یوٗتاہ أمۍ سۄن آسہِ لوگمُت، یوٗتاہ أمِس سۄن آسہِ پننِس جسمس پٮ۪ٹھ سجاونُک موقعہٕ میوٗلمُت، اتنا ہی اس کو آگ دیا جائے گا۔ اللہ بچٲیِن سانٮ۪ن کورٮ۪ن، ماجن، یِمو کڑیو بدل لاگٮ۪کھ، اللہ تعالیٰ نارو کٔڑۍ، یِمو دوٗرو بدل لاگٮ۪کھ، نارو دوٗر، یِم بالی بدل لاگٮ۪کھ، نارو بالی، اگر نہٕ تِم اتھ پننِس مالس ٲسۍ گٔمٕتۍ زکوٰۃ دِوان۔ تَوَے فرمو بخاری شریف کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، من آتاه الله مالا، ییٚمِس اللہ تعالیٰ ہن مال دیُت۔ مال کیٛاہ چھُ مُراد اتھٮ۪نس؟ سۄن تہِ، چٲنۍ تہِ۔ مال کیٛاہ چھُ اتھٮ۪نس مُراد؟ مال مویشی تہِ، چاروٲے تہِ۔ اگر کٲنٛسہِ جب چھُ 40 کھۄتہٕ علاوٕ، 120 تام چھُ تٔمِس اکھ کھسان، اتہِ پٮ۪ٹھ چھُ کھسان پٔر اکھ اکھ، ییٚلہِ 100 بڑِ پٔر اتھ، امہِ پتہٕ اکھ اکھ بڑان أمۍ سٕنٛدِس اتھ مالس اندر۔ فرمووُکھ کہِ یہِ مال چھُ یہِ سورُے مُراد، سۄن ٲسۍتن، چٲنٛدۍ ٲسۍتن، نقد ٲسۍتن، مال مویشی ٲسۍتن۔ فلم یؤد زکاته، لیکن أمۍ آسہِ نہٕ اتھ پننِس مالس زکوٰۃ دیُتمُت کینٛہہ۔ مثل له ماله یوم القیامة شجاعا اقرع۔ اتھ مالس بنایس پروردگار زہریلہٕ سرُپھ قیامس دۄہ۔ اتھ سۄنس چاندِ، اتھ سٲرسٕے بنہِ زہریلہٕ سرُپھ قیامس دۄہ۔ امہِ پتہٕ فرمو پیغمبر کریم صلی اللہ علیہ وسلمو، یُس أمِس ٹۄپناوان آسہِ، یُس أمِس ڈسان آسہِ، یُس أمِس پرٛٮ۪تھ کُنہِ وِزِ ٹۄپہٕ آسہِ دِوان، لہ زبیبتان، أمِس آسہِ باضٲبطہٕ طور زبان اور اس کے سر کے اوپر دو آنکھیں بھی ہوگی، نشانیاں بھی ہوں گی۔ امہِ پتہٕ یطوقہ یوم القیامہ، یہِ گژھِ أمسٕے مالدارس پٮ۪ٹھ باضٲبطہٕ طور تسلط لبن۔ یہِ طوق بناونہٕ أمسٕے مالدار سٕنٛدِ خٲطرٕ، اور امہِ پتہٕ زٕ أچھ آسنہٕ پتہٕ، زبان آسنہٕ پتہٕ آسہِ یہِ سرُپھ کرٛٮ۪کہٕ دِوان، انا مالک و انا کنزک، بہٕ چھُس چون مال، بہٕ چھُس چون خزان۔ یتھ متعلق قرآنن ووٚن، ویل لکل ہمزۃ لمزہ الذی جمع مالا وعددہ۔ وٲل ٲسِن تِمن یِم برونٛہہ کنہِ تہٕ پتہٕ کنہِ چھِ عیب چینی کران، بیٚیہِ ٲسِن وٲل تِمن ییٚمِس الذی جمع مالا وعددہ، ییٚمِس اللہ تعالیٰ ہن مال آسہِ دیُتمُت، وہ اس کو جمع کر کے رکھتا ہے، اس سے اللہ کا حصہ باہر نہیں نکالتا ہے۔ رۄب سُنٛد حصہٕ چھُنہٕ اتھٕ نٮ۪بر کڑان کینٛہہ۔ فرماوان، یہِ مال بنہِ أمۍ سٕنٛدِ خٲطرٕ وبال، اتھ بنٮ۪س سرُپھ، سُے روزٮ۪س ٹۄپناوان، پتہٕ روزٮ۪س یہِ ونان، انا مالک و انا کنزک، بہٕ چھُس چون مال، بہٕ چھُس چون خزانہ۔ اوے فرمو سورہ توبہس منٛز رب کائناتن، والذین یکنزون الذهب والفضة، یِمن گرن اندر چھِ چاندِ ہُنٛد خزان، سۄنہٕ سُنٛد خزان، ولا ينفقونها في سبيل الله، امہِ پتہٕ چھِنہٕ امہِ سۄنہٕ تہٕ چاندِ منٛز چھِنہٕ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاوان کینٛہہ۔ فبشرهم بعذاب الیم، یِتھٮ۪ن خزان سۄن چٲنۍ تھاون والٮ۪ن ؤنِو دردناک عذابٕچ بشارت۔ کیُتھ خطرناک عذاب؟ فرمان، یوم یحمی علیہا فی نار جہنم۔ یہِ سۄن تہٕ چٲنٛدۍ، یِم دینار و درہم، یِم یِن کاڑنہٕ، یِم یِن زالنہٕ، یِم یِن گرماونہٕ۔ کتہِ؟ یِم یِن گرماونہٕ نارِ جہنمس اندر۔ پتہٕ بنہِ یِمن باضٲبطہٕ طور أمۍ سٕنٛدِ خٲطرٕ سزا دِنہٕ خٲطرٕ سُہ چیٖز، یُس چیٖز أمِس صاحبِ مالس کیٛاہ بنہِ پتہٕ؟ فتکوی بہا جباہہم وجنوبہم وظہورہم۔ امہِ پتہٕ یِیہِ کٲڑِتھ یہِ سۄن چٲنۍ دینار درہم أمِس صاحبس ڈیکس لاگنہٕ۔ وجنوبہم، أمۍ سٕنٛدٮ۪ن لڑکانٮ۪ن یی باضٲبطہٕ طور یہِ لاگنہٕ۔ وظہورہم، أمۍ سٕنٛدِس کمرس یی باضٲبطہٕ طور یہِ لاگنہٕ۔ وننہٕ یِیَس، ہذا ما کنزتم لانفسکم، یِہوٚے گوٚو سُہ چون خزانہٕ یُس ژےٚ پننہِ خٲطرٕ اوسُتھ جمع تھوٚومُت۔ فذوقوا ما کنتم تکنزون، لہذا ژٕہِو تُہۍ پننہِ خزانُک مزٕ۔ یی کڑنہٕ، امہِ پتہٕ یی لاگنہٕ، أمِس آسہِ عذاب، یہِ ترٛایہِ ہے پنُن ڈیکہٕ، اتھ تہِ آسہِ ڈیکس تہِ کٔڑِتھ آمُت یہِ سۄن چٲنۍ دینار و درہم پونٛسہٕ لاگنہٕ۔ یہِ پھیرِ ہے لرِ، لرکانٮ۪ن تہِ آسہِ یہِ گرمٲیِتھ آمُت لاگنہٕ۔ امہِ پتہٕ کرِ ہے یہِ پتھ کُن پنُن پان پیش، پُشتس تہِ آسہِ باضٲبطہٕ طور یہِ سۄن چٲنۍ، یہِ مال و دولت کٔڑِتھ أمِس لاگنہٕ آمٕژ۔ اکھ گوٚو فرض صدقہ، بیٚیہِ فرموو قرآنِ مجیدن، وفی اموالہم حق معلوم للسائل والمحروم۔ اتھ مالس منٛز چھُکھ نہٕ ژٕ پانے یوت حقدار کینٛہہ، ژٕ تھٲیزِ سٲیلن ہُنٛد، غریٖبن ہُنٛد، محروٗمن ہُنٛد تھٲیزیو خیال۔ اکھ گوٚو ؤریس منٛز اکہِ لٹہِ فرض صدقہ، بیٚیہِ گوٚو امہِ پتہٕ وِزِ وِزِ پننہِ بساط مُطابق نفلی صدقہ تہِ جٲری و سٲری تھاوُن۔ صاحبِ زکوٰۃ دیُن پنُن پان پیش کٔرِتھ، تیٚلے چھِ أسۍ اللہ تعالیٰ سٕنٛدِس بارگاہس اندر کامیاب و کامران۔ رب العالمین دِیِن اسہِ تہِ پننِس مالس رٕتۍ پٲٹھۍ خوشی سان زکوٰۃ کڑنُک توفیق، اسہِ تہِ بنٲیِن ہمیشہِ صاحبِ زکوٰۃ لوٗکن منٛز رب کائنات، اسہِ دِیِن ییٚمہِ وعید تہٕ تنبیہ نِش نجات ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔